معزز سامعین، ذی عزت و ذی وقار بزرگ حضرات، نوجوان ساتھیو، سامعین کرام، السلام علیکم ورحمۃ اللہ تعالی وبرکاتہ۔ جزاکم اللہ فاحسن الجزاء فی الدارین۔ الحمدللہ، الحمدللہ، الحمد لله رب العالمين، والعاقبة للمتقين، الصلاة والسلام على من لا نبي بعده، وعلى آله وأصحابه أجمعين. أما بعد، قال الله تبارك وتعالى في القرآن المجيد في القرآن المجيد، بسم الله الرحمن الرحيم. هو الذي أرسل رسوله بالهدى ودين الحق. وقال الله تبارك وتعالى في شأن نبينا الكريم: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. وٲنِج گٲمۍ مےٚ خن میانہِ نبیو، وٲنِج گٲمۍ مےٚ خن میانہِ نبیو۔ یور کُن ژٕ دِکھ نا نظر میانہِ نبیو، یور کُن ژٕ دِکھ نا نظر میانہِ۔ کوٗت کالہٕ وُنہِ چھُم مےٚ روزُن عذابس، مےٚ روزُن عذابس۔ کر وُچھٕ بہٕ چونُے وطن میانہِ نبی، کر وُچھٕ بہٕ چونُے۔ یور کُن ژٕ دِکھ نا نظر میانہِ نبی، یور کُن ژٕ دِکھ نا۔ لوٚگمُت بہٕ چھُس نا غمہٕ کِس زانس، غمہٕ کِس زانس۔ ہٮ۪کھ نا بٮ۪مارس خبر میانہِ نبی، آگاہ ہٮ۪کھ نا بٮ۪مارس۔ ہدایت نہٕ بٮ۪مارس۔ یور کُن ژٕ دِکھ نا نظر میانہِ نبی، یور کُن ژٕ دِکھ نا۔ چھُس بہٕ گُناہگار، بنہِ کُس خریدار؟ چھُس بہٕ گُناہگار، بنہِ کُس خریدار؟ چھُس نا بہٕ پیومُت پتھر میانہِ نبی، چھُس نا بہٕ پیومُت۔ یور کُن ژٕ دِکھ نا نظر میانہِ نبی، یور کُن ژٕ دِکھ نا۔ سون کُن ژٕ دِکھ نا نظر میانہِ نبی۔ اللهم يا محول الأحوال، حول حالنا إلى أحسن الحال بحق أفضل المقام۔ رب اغفر وارحم أنت خير الراحمين۔ مولا کرکھ نا سٲنِس عملس اجابت۔ ربا سٲنۍ گۄناہ معاف، از سٲنۍ خطا معاف۔ عرشہِ والیا سانٮ۪ن حالن پٮ۪ٹھ رحم۔ عرشہِ والیا خدایا از بیمارن شفا۔ اوس تہٕ ربا ٲسِن ساتہِ حسن۔ از دٲدۍ لدن دادٮ۪ن داد۔ از تنگ دستن یٲری۔ عیال بارن یٲری۔ محتاجن ہٕنٛدۍ حاجت۔ ربا جا مسلمانن عزت۔ ربا جا مسلمان کامیاب۔ ربا جا مسلمان کامران۔ ربا تھو در امن و امان۔ خدایا تھو در امن و امان۔ ربا تھو در امن و امان۔ آمين. وصلى الله تعالى على خير خلقه محمد وعلى آله وأصحابه أجمعين. چونکہ پٔتمہِ جمعہ ٲسۍ أسۍ کینٛہہ گُزٲرِشت کران، از اوس یہِ ربیع الاولٕے چھُ آمدِ مصطفیٰ صلی اللہ تعالیٰ علیہ وسلم سٕنٛدِس اتھ بابرکت ولادتس پٮ۪ٹھ۔ تہٕ مطلوب کائنات، مقصود کائنات جناب رسول اکرم صلی اللہ تعالیٰ علیہ وسلم۔ سۄ کتٮ۪نو تِژھ پاک تہٕ معطر زبان، ییٚمہِ زبٲنۍ ذکر رسول صلی اللہ علیہ وسلم کرو۔ چونکہ تُہۍ چھِو وٕچھان کہِ بٔڑۍ بٔڑۍ صوفیاء عظام تِم تہِ چھِ اتھن پتہٕ معذرتٕے پیش کران، ییٚلہِ یِوان چھُ بٕتھِ نامِ حضرت محمدی۔ ذکرِ ہٕنٛز چھنہٕ کتھے۔ تہٕ چونکہ یہِ سمجھو أسۍ پننہِ خٲطرٕ سعادت مندی، بیٚیہِ سمجھو پننہِ خٲطرٕ سبب رحمت، سبب مغفرت، سبب برکت فی الدنیا والآخرہ۔ ییٚلہِ ذکر خیر کرو جناب رسول اکرم صلی اللہ تعالیٰ علیہ وسلم ہُنٛد۔ تۄہہِ آسہِ ذہن بیدار، پٔتمہِ جمعہ یِم مےٚ گُزٲرِشات کرِ کہِ آمنہ زہریہ رضی اللہ تعالیٰ عنہا کیٛاہ بیان فرماوان، ییٚمہِ ساتہٕ تولد سپُد جناب رسول اکرم۔ تہٕ تِمو کٔر وضاحت کہِ تَمہِ ساتہٕ آیہِ اَسہِ برونٛہہ کُن ملائکن ہُنٛد سردار حضرت جبریل علیہ الصلوۃ والسلام۔ أمِس اوس اتھس کیتھن دۄدٕ پیالہٕ ہنا، یہِ کٔرٕکھ پیش آمنہ زہریہ رضی اللہ تعالیٰ عنہس۔ امہِ پتہٕ ٲسۍ ونان یِمے کلمات گُنگُناوان، اظہر یا سید المرسلین، اظہر یا سید الاولین، اظہر یا سید الآخرین، اظہر یا رحمة للعالمین۔ فظہر محمد صلی اللہ تعالیٰ علیہ وسلم۔ امیُک معنی کیٛاہ گوٚو؟ دپان ٲسۍ، وۄنۍ أنِو تشریف یا رسول اللہ۔ وۄنۍ أنِو تشریف اے اولینن ہٕنٛدِ سردار، وۄنۍ أنِو تشریف اے آخرینن ہٕنٛدِ سردار، وۄنۍ أنِو تشریف اے رحمتا لل۔ تہٕ فظہر محمد صلی اللہ علیہ وسلم، یہِ ونان ونان تہٕ تشریف اوٚن جناب رسول اکرم۔ پتہٕ کریو مےٚ بیان کہِ ناو تہِ اوس اورے، ناوُک انتخاب تہِ۔ آمینہ، تۄہہِ چھو ناو کرنٕچ ضروٗرت۔ أمۍ سُنٛد ناو چھُ محمد صلی اللہ تعالی۔ محمد کیازِ آوُس ناو تھاونہٕ؟ علامہ برزنجی علیہ رحمہ فرماوان، لأنه ستحمد عقباه۔ اے آمینہ، محمد گوٚو سُہ ییٚمِس زیادٕ آسن آمٕتۍ تعریف کرنہٕ۔ محمد صلی اللہ علیہ وسلم گوٚو سُہ۔ یہِ ووٚن مےٚ پٔتمہِ جمعہ، ییٚمِس پنُن پان خۄش نصیب آسہِ زانُن، سُہ کرِ ذکرِ رسول صلی اللہ علیہ وسلم۔ چاہے درود پرِ، سلام پرِ، نعت و مناجات پرِ، سیرتُک تذکر کرِ، مویُک ذکر کرِ، رویُک ذکر کرِ، ییٚمیُک تہِ ذکر کرِ، سُہ چھُ پنُن پان سعادت مند تٔمِس۔ چانہِ تہٕ میانہِ ذکرِ تانۍ تھوٚو نہٕ خۄدایَن، أمِس محبوبس تھوٚو نہٕ چانہِ تہٕ میانہِ ذکرِ تانۍ خۄدایَن۔ أسۍ چھِنہ دروٗدن 10ن پٮ۪ٹھ لڑٲے ژور۔ یہِ چھُ اُمتس زوال۔ کیٛاہ چھُ؟ درود چھُ رحمت۔ اتھ پٮ۪ٹھ گژھِ نہٕ نیاے آسُن، اتھ پٮ۪ٹھ گژھِ لڑٲے آسٕنۍ۔ درود چھُ رحمت۔ درودن 10ن پٮ۪ٹھ تِم ٲسۍ پانہٕ ؤنۍ لڑایہِ۔ دراصل چھُنہٕ اسہِ سُہ سونچی آسان، ییٚمہِ سونچ أسۍ عبادت کرنہٕ خٲطرٕ یِمہٕ ہاو۔ اسہِ چھُ آسان گۄڈٕ اختلٲفی ذہن۔ برابر۔ ژےٚ تہٕ مےٚ تام تھوٚو نہٕ پروردگارِ عالمیٖنن۔ دوٚپُن، أمِس پایہِ بٔڑِ سۭتۍ درود پرہکھ، سۄ ٲسٕے ژےٚ پانس سعادت مندی۔ سۄ ٲسٕے ژےٚ پانس سعادت مندی۔ تمہِ سۭتۍ میلہِ ہے ژےٚ تھزر، تمہِ سۭتۍ میلہِ ہے ژےٚ، اللہ تعالیٰ کرِ گۄنہن مغفرت۔ یہِ بنہِ ہا چانٮ۪ن گۄنہن کفارٕ، تہٕ درجات گژھٕ ہنَے بُلند۔ اوے یِم عٲرف حضرات چھِ، یِمو پوٚر تہٕ سوٚر جناب محمد، تہٕ تِم چھِ یی ونان، نبی کائنات علیہ تحیت و تسلیمن ہٕنٛز ذکر کۭژاہ بُلند۔ تہٕ گوٚو، یہِ تھوٚو نہٕ ژےٚ تہٕ مےٚ تام پروردگارن، بلکہِ ووٚننس محبوب، ورفعنا لک ذکرک، مےٚ کٔر چٲنۍ ذکر بُلند، مےٚ کٔر چٲنۍ ذکر۔ وُنہِ اوس دُنیاہس یِنَے تہٕ تٕہنٛز ذکر ٲس۔ نتہٕ چھُ ییٚلہِ گۄڈٕ کانٛہہ دُنیاہس یِیہِ، آو نا، زاو کٲنٛسہِ کانٛہہ اولادا، پتہٕ کٔرنس پرورش، پتہٕ لوٚب أمۍ مرتب، پتہٕ لوٚب أمۍ تھزر، پتہٕ لوٚب أمۍ بجر، پتہٕ چھِ أسۍ یِہٕنٛدۍ تعریف کران۔ چھا کِنہٕ نہ؟ اکہِ مرتبہٕ پٔرِو درود شریف لولہٕ محبتن۔ صلی اللہ علیک یا رسول۔ بلبلا گل فنن مدینس منٛز، دٲدۍ لدۍ بلن مدینس۔ کرکھ نظر منٛز آگ چشیمو، عشق پیچا پھلن مدینس منٛز۔ اللہ صلی علیک یا رسول اللہ وسلم علیک یا حبیب اللہ۔ کانٛہہ انسان چھُ کُنہِ جایہِ ڈاکٹر صٲبس چھُ آسان، أمِس چھِ کران تعریف، ہے فلٲنۍ ڈاکٹر صٲب کۭژاہ ہُنر چھُس، کوٗتاہ قٲبِل چھُ، کوٗتاہ فٲیدٕ مند اعلان چھُ کران۔ اور یِم أمِس تعریٖف چھِ گژھان، یہِ چھُ آسان گۄڈٕ ماجہِ زامُت، پتہٕ چھُن آسان پوٚرمُت، پتہٕ چھُن آسان لیوٚکھمُت، ادٕ چھُ آسان اتھ مقامس ووتمُت، پتہٕ چھِ أہنٛدۍ کائناتس منٛز سُہ جناب رسول اکرم صلی اللہ علیہ وسلم۔ وُنہِ چھُ ماجہِ زٮ۪نَے، مگر ذِکر چھُ برونٛہٕے۔ عظمتُک بیان چھُ گۄڈَے، رِفتُک بیان چھُ گۄڈَے، مرتبُک بیان چھُ گۄڈَے، شان چھُ آمٕژ گۄڈَے بیان کرنہٕ، یہِ محبوب کوٗتاہ اعلیٰ تہٕ بالا چھُ۔ تۄہہِ چھا سمجھ یِوان؟ اوے ووٚن اعلیٰ حضرت علیہ رحمہ، دوٚپُن، سب سے اولیٰ و اعلیٰ ہمارا، سب سے بالا و والا، خلق سے اولیاء، اولیاء سے رسول، اور رسولوں سے اعلیٰ۔ تمامن منٛز اعلیٰ تہٕ بالا ارفع جناب محمد۔ توجہ سان بوٗزِو کینٛہہ کتھ۔ یہِ چھُ موضوع واریاہ طویل، یہِ کرٕ ہن بہٕ پِتہِ پِتہِ بیان، مگر اتھ لگہِ واریاہ وقت۔ یپٲرۍ چھِ آسان باقٕے موضوع تہِ، تِمن پٮ۪ٹھ تہِ تھوڑا بہت زیرو، یہِ نہ ذِکر و فِکر کرٕنۍ، امہِ سۭتۍ چھُ انسانس تھوڑا قلبس اندر یاد نشینی پٮ۪وان۔ تہٕ تو موٗجوٗب، نتہٕ چھُ یہِ واریاہ طویل موضوع۔ بہرحال فرموس، ناو کٔرۍ زِ محمد، اے آسہِ أہنٛز ذِکر چھُ بُلند تہٕ أمۍ چھِ تعریٖف آمٕتۍ کرنہٕ۔ ییٚمہِ ساتہٕ وۄنۍ خوشخبری پھٲلے ژۄپٲرۍ، تشریٖف اوٚن حضرت محمد۔ عبدالمطلب فرماوان، بہٕ اوسُس اَمہِ ساتہٕ کعبس منٛز، مےٚ ہسا بوٗز خبر، بہٕ آوُس وۄنۍ خوشی سان دَوان دَوان۔ ییٚلہِ بہٕ گرٕ ووتُس، بہٕ ووتُس گرٕ، مےٚ ہسا وُچھ تُہنٛدِس اَتھ حُجرس پٮ۪ٹھ شخص کھڑا، تلوار ہٮ۪تھ۔ أمۍ دوٚپ، فی الحال نہٕ تُہۍ، گۄڈٕ کرِ عالمِ ملکوت زیارت، پتہٕ گٔے تُہنٛز وٲرۍ۔ کیازِ؟ اللہ رب العزت سٕنٛدِ أمۍ نورانی نبیَن صلی اللہ علیہ وسلمن اوٚن تشریٖف۔ أمۍ چھِ مشتاق عالمِ ملکوت۔ تہٕ بہرحال، ییٚمہِ ساتہٕ وۄنۍ اَمہِ پتہٕ یہِ خوشی پھٲلے ژۄپٲرۍ، یُس لاسٹس دُشمن درٛاو، ابو لہب درٛاو نا؟ أمِس ٲس لونڈی خادمہ داے، أمِس اوس ناو سویبیہ۔ کیٛاہ اوس ناو؟ سویبہ۔ صا واو یا با تہٕ ہا۔ تا چھُ یہِ تہٕ پتہٕ چھُ یہِ تایہِ متحرکہ بنان، ییٚلہِ وقف کرو، یہِ چھُ بنان ہایہِ ساکنہ۔ تہٕ یہِ ٲس أمِس خادمہ، لونڈیا۔ کیٛاہ ٲس؟ یہِ ٲس أمِس خدمت کران۔ أمۍ بوٗز محمد بن عبداللہ، تِم چھِ وفات کٔرِتھ گٔمٕتۍ دُنیا منٛز، تِہنٛدِ گرِ زاو نیٚچوٗ۔ کیٛاہ زاو؟ تُہۍ چھا سٲری بیدار؟ ییٚلہِ وۄنۍ ژۄپٲرۍ خوشی پھٲلے، ابو لہبس چھِ یہِ داے۔ بخاری شریف کتاب النکاح کھوٗلِو، حدیث مبارکٕکۍ ٲخری الفاظ۔ فرمان، ثویبة مولاة لأبي لهب، كان أبو لهب أعتقها۔ حدیثٕکۍ الفاظ۔ یام ابو لہبن بوٗز، میٲنِس بٲیِس زاو نیٚچوٗ، میٲنِس بٲیِس زاو فرزند، مگر بوے چھُنہٕ اَمہِ ساتہٕ بظٲہِر دُنیاہَس منٛز۔ ابو لہبن ووٚن خوشی منٛزٕے أمِس لونڈی، أمِس ثویبہس ووٚنُکھ، نیر، ژٕ کٔرٕتھ مےٚ أزکہِ بعد آزاد۔ أعتقها۔ دوٚپنس، نیر، وۄنۍ گٔیَکھ ژٕ۔ کٔمۍ ووٚنُس؟ ابو لہبن، وۄنۍ گٔیَکھ ژٕ۔ مگر سٲری ٲسۍ دوران حجرے آمنہ زہریہ۔ سٲری ٲسۍ دوان کوکُن؟ ییٚتہِ رسول کریم زاو، سٲری ٲسۍ دوان۔ ییٚلہِ أمِس دوٚپُن، ژٕ گٔیَکھ آزاد، یہِ تہِ آیہِ دوان دوان اُکنُے۔ کوکُن آیہِ؟ اَمہِ پتہٕ چھِ حدیثٕکۍ الفاظ۔ فأرضعت النبي صلى الله عليه وسلم۔ سعادت مند کۄس؟ یِہے خادمہ لونڈی۔ ییٚلہِ حجرس منٛز ژایہِ، أمۍ تہِ دیُت پنُن دۄد رسول کائنات علیہ الصلوۃ والسلامس۔ أمۍ تہِ چاونو شیٖر حضرت محمد۔ یہِ چھِ اول دۄدٕ موج رسول کریم۔ اصل چھنہٕ، مبلغ چھِ کران بیان، مقرر چھِ کران بیان، سُہ ہسا کران آزاد اتھ خوشی منٛز۔ نہ، ییٚلہِ یہِ آزاد گٔے، یہِ گٔے نہٕ گرٕ، یہِ گٔے دوان دوران آمنہ۔ بخاری شریفٕکۍ الفاظ۔ أمۍ تہِ نیوٗ شرف، أمۍ دیُت گۄڈٕنیتھ دۄد حضرت محمد۔ ییٚلہِ أمۍ دۄد دیُت رسوٗلِ کائنات علیہ الصلوۃ والسلامس، اتھ خوشی منٛز کٔر یہِ آزاد ابو لہبن۔ فرماوان وقت گوٚو گُزران، ابو لہب ییٚلہِ قریب المرگ ووت، مرنُک ووت وقت، یہِ ووٚتھ تہٕ درٛاو دُنیا منٛز۔ کُس؟ فلما مات ابو لہب، حدیثٕکۍ الفاظ، ییٚلہِ ابو لہب دُنیا منٛز درٛاو، پتہٕ کیٛاہ سپدیو؟ أريه بعض أهله بشر هيبة۔ فرماوان، یہِ وُچھ پننہِ عیال منٛز کٔمۍ تام خوابس منٛز۔ کیٛاہ وُچھُن؟ خوابس منٛز۔ أمِس پرُژھ أمۍ یورٕ واپس۔ دوٚپنس، ابو لہب، مےٚ وَن تہٕ دٔلیٖل کیٛاہ، ژےٚ سۭتۍ کیٛاہ کوٚر پروردگارن؟ فماذا لقيت يا أبا لهب؟ خداین کیٛاہ کوٚر ژےٚ سۭتۍ؟ ہورٕ چھُ دِوان ابو لہب واپس جواب۔ دوٚپُن، فلم ألق بعدكم غير أني سقيت في هذه بطاقتي ثويبة۔ فرموون، ینہٕ تۄہہِ نِش جُدا گوس، یہِ چھُ أمسٕے گرِکِس ونان، ییٚمۍ ہسا خوابس منٛز وُچھ ابو لہب۔ دوٚپنس، ینہٕ جُدا گوس، تنہٕ ووتُم عذاب للناون، ینہٕ ژھٮ۪نہٕ گوس، تنہٕ ووتُم عذاب للناون۔ مگر اکھ ساتھا یِوان، میٲنِس عذابس چھِ کمی گژھان۔ دوٚپنس، کیازِ چھے کمی گژھان؟ دوٚپنس، ییٚمہِ ساتہٕ مےٚ آزاد کٔر سۄ خٲدِم، ییٚمہِ ساتہٕ مےٚ آزاد کٔر سۄ پنٕنۍ لونڈیا، تمہِ ساتہٕ آزاد کرنس چھُم عذابس کمی کران پروردگار۔ آزاد ییٚلہِ مےٚ کٔر، تَمہِ ساتہٕ چھُم پروردگار کران عذابس کمی۔ یہِ چھُ حدیث۔ اَمہِ پتہٕ چھِ لیکھان محدث، أمۍ کیازِ کٔر یہِ آزاد؟ أمۍ کیازِ کٔر یہِ آزاد؟ اتہِ آسہٕ زٮ۪وان عربس منٛز کورِ، تِمن ٲسۍ کران زِندَے۔ نیٚچوٗ ییٚلہِ زٮ۪وان ٲسۍ، اتہِ ٲسۍ کران شادمٲنی۔ اور یہِ چھُ سورُے علماء فرماوان، ییٚمہِ ؤری کائناتُک محبوب آو، تَمہِ ؤری زاے نہٕ کوٗر کُنے جایہِ۔ یحملن الذکور، سارنٕے جاین زٲے نیٚچوۍ۔ ہتہٕ نبی سٕنٛدِ وسیلہٕ کٔرِن سارنٕے ہٕنٛدۍ دامن بوٗزتن پروردگار، بے اولادن سوزتن اولاد، یِمن نہٕ نیٚچوۍ تِمن سوزتن نیٚچوۍ، یِمن یہِ طمع تِمن أنۍتن بجاہ ذاتِ ذوالجلال حضرت اللہ۔ تہٕ تۄہہِ چھا توجہ مےٚ کُن؟ بہٕ کرٕ گۄڈٕ گُزٲرِش۔ از چھُ کامہِ کال، سیٖزن چھُ، نظر چھِ آسان برابر تھاوٕنۍ۔ تُہۍ کٔرِو ابتدانٕے صف برابر، یُس پتہٕ یی سُہ کھسہِ ہیوٚر۔ اَسہِ تہِ گژھِ نہٕ پتہٕ بار بار وَنُن۔ اللہ تعالیٰ دیٖوٕ رُت جزا انشاءاللہ۔ از کرِ تُہنٛدۍ حاجت روا پروردگار۔ کٔرِو صف برابر لولن۔ صلی اللہ علیک یا رسول۔ اللہ۔ ابو لہبس گٔے خوشی، میٲنِس بٲیِس زاو۔ دوٚپنس، نیر، أزکہِ بعد گٔیَکھ ژٕ آزاد۔ اتھ منٛز خوشی منٛز کٔرٕن یہِ آزاد۔ فرماوان، أہنٛدِس آزاد کرنس چھُ مےٚ تخفیف کران عذاب ذاتِ پاکہِ۔ وۄنۍ یُس مومن آسہِ، ییٚمۍ ایمان آسہِ اوٚنمُت خۄدایس تہٕ خۄداے سٕنٛدِس رسوٗلس، پتہٕ آسہِ خوشی محسوٗس کران۔ از چھُ ربیع الاول، ییٚمہِ دۄہ چھُ تشریف اوٚنمُت جناب نبی کائنات۔ دوٚپُس، ٹاٹھہِ نبی ٲسے غلامی منٛز، غلام نے شوٗبو انس، لیکن یِم تِمن خٲدِم، یِہنٛزِ نالٮ۪ن ہٕنٛز گردِ، یِہنٛزِ گردِ برابر۔ ییٚلہِ ہُمِس پٮ۪ٹھ احسان گوٚو، ٹاٹھہِ نبی، اَسہِ پٮ۪ٹھ گژھِ نا احسان؟ اَسہِ پٮ۪ٹھ گژھِ نا احسان؟ یتھ سببس پٮ۪ٹھ کہِ أسۍ چھِ مناوان خوشی، از چھُ آمُت حضرت محمد۔ ضروٗر گژھِ، ضروٗر گژھِ انشاءاللہ۔ أسۍ چھِ یِمنٕے چیٖزن منٛز پنُن نجات ژھانڈان، عملہِ ہٕنٛدِس بُنیادس پٮ۪ٹھ نہٕ۔ تۄہہِ چھا سمجھ یِوان؟ أسۍ چھِ ژھانڈان یِمنٕے چیٖزن ہٕنٛدِس بُنیادس پٮ۪ٹھ نجاتُک سبب، عملہِ ہٕنٛدِس بُنیادس پٮ۪ٹھ نہٕ۔ تتہِ ووٚن علمدارن تہِ زُو ونٛدس عُرُس چھُس نزدیٖک۔ دوٚپُن، نُندٕرِش عرض کو شاہِ ہمدانس جنتس نیٖزِ۔ تتہِ چھُ علمدار عملہِ وول چھُنا؟ چھا سا کِنہٕ نہ؟ سُہ تہِ ونان، نُندٕرِش عرض کوٚر شاہِ ہمدانس۔ یہِ نا پنُن غروٗر تکبر چھُس نہٕ اتھ پٮ۪ٹھ، یہِ سجدٕ ترٛووُن اتھ پٮ۪ٹھ چھُس نہٕ تکبر کینٛہہ۔ دپان شاہِ ہمدانس، بہٕ کرے ژےٚ دامنس تھپھ۔ ندامت چھُ بوٚڑ چیٖز۔ ندامت چھُ بوٚڑ چیٖز۔ اوے چھِنا عٲرفن ہٕنٛز عمل روٗزمٕژ یِہوٚے۔ کیٛاہ؟ عٲرفن اوے لتھ دِژ یتھ راتس شب روز ہورو۔ مدر مےٚ وٕچھی ندامتس، وۄنۍ پیوم ژےٚ تس۔ ندامتٕے چھِ بٔڑ چیٖز۔ عبادت کٔرِتھ گژھِ آسٕنۍ ندامت۔ عبادت کٔرِتھ گژھِ آسٕنۍ زُو ونٛدہا رسول تاجدار۔ ندامتٕے۔ کیٛاہ ہیٚچھنٲے امیر کبیرن؟ سبحانک ما عبدناک حقا، سبحانک ما شکرناک حقا۔ تس ووٚنمَے یہِ زُو ژٕ أتھۍ منٛز چھُکھ عبادتس منٛزٕے، تیٚلہِ تہِ چھِ آسان ونان حق کوٚرمُے نہٕ۔ ژٕ چھُکھ شُکرس سۭتی یوت، ژٕ نے کھاہ گوکھ، زٔمیٖنس پٮ۪ٹھ گوکھ، عیالٕچ فِکر، اولادن ہٕنٛز فِکر، مالٕچ فِکر، دُنیاہٕچ فِکر، ژےٚ اکٕے فِکرا ہیٚژٕتھ۔ ژٕ راتھ دۄہ چھُکھ کران اللہ اللہ، تیٚلہِ تہِ چھِ آسان ونان شُکر کوٚرمُے نہٕ ادا کینٛہہ۔ یہِ کُس ونان؟ حضرت یُس أتھۍ سۭتۍ اوس، یُس عبادت کٔرِتھ عبادت کِس بُنیادس پٮ۪ٹھ نہٕ تکبر۔ یِم سبب چھِ أسۍ سمجھان پننہِ خٲطرٕ انشاءاللہ، یِم بنن سانہِ خٲطرٕ باعث نجات، سبب نجات انشاءاللہ۔ جب أسۍ تہِ گژھو رستگار محشر کِس میدانس۔ بہرحال، بہٕ پکہٕ برونٛہہ۔ خوشی مناوٕنۍ۔ امہِ پتہٕ چھُ اتہِ عربس منٛز رٮ۪واج یا طریٖقہ اوس آسان، اتہِ ٲسۍ یِوان دوٗر دراز علاقو پٮ۪ٹھ، یِم ٲسۍ نِوان یِمن بچن، پتہٕ ٲسۍ یہِ کران، رچھان۔ قبیلے بنو سعد پٮ۪ٹھ ٲسۍ زیادٕ پہمتھ یِوان۔ قبیلے بنو سعدٕکۍ قٲفلہٕ ییٚلہِ آو، اتھ سۭتۍ آیہِ خۄش قسمت موج، سعادت مند موج، حضرت حلیمہ۔ سیرت چھِ، سیرت ابن ہشام، ایک چھِنا اکھ سیرت، سیرت پانٛژھ شےٚ، یِم تہِ سیرت تُہۍ مطالعہ کٔرِو۔ یۄس یہِ سیرت چھِ، یَتھ منٛز چھِ کَتھ اَکھ، تَوَے کَرٕ بہٕ لاسٹَس بیان۔ یۄس کَتھ مےٚ باقیَن سیرتَن منٛز وٕچھ، پانٛژھ شےٚ سیرت کَرِ مےٚ اَتھ منٛز مطالعہ، مگر یَتھ منٛز چھُ أمۍ لیوٚکھمُت ابن ہشامَس منٛز اَکھ پویِنٛٹ اَکھ، بَڑٕ واریاہ عظیٖم، اَصٕل کَتھ، نوٗرٲنی، عرفٲنی، ییٚمہِ سۭتۍ ایٖمانَس اِنشاءاللہ۔ بہرحال، فرماوان حلیمہ سعدیہ رضی اللہ تعالیٰ عنہا، أسۍ درٛاے قٲفلہٕ بنو سعد پٮ۪ٹھ۔ مگر فرماوان، مےٚ اوس پانس اوٗنٹِنۍ، یہِ ٲس واریاہ کمزور۔ کیٛاہ ٲس؟ بیٚیہِ اوس کھر۔ یہِ ٲس مونس مادٕ کھرِنۍ۔ کھر ٲس، یہِ ٲس واریاہ نِڈحال ٲس یہِ تہِ۔ أسۍ درٛاے بٲژ زٕ، بیٚیہِ تُل پنُن نیٚچوٗ سۭتۍ۔ یہِ تہِ اوس دۄد چٮ۪وان، توے تُل۔ فرماوان، ییٚلہِ أسۍ وۄنۍ یورٕ درٛاے قبیلے بنو سعد، سٲری قٲفلہٕ گٔے برونٛٹھ۔ سٲری قٲفلہٕ گٔے۔ یِم گٔے سٲری قٲفلہٕ برونٛٹھ، أسۍ چھِ یِمن پتہٕ پتہٕ دوان، پتہٕ پتہٕ پکان۔ فرماوان، وتہِ کرہاو کینٛہہ تناوُل، کھٮ۪مہاو چٮ۪مہاو، تہِ تہِ سپدیو نہٕ میسر کینٛہہ۔ اَسہِ یۄس اوٗنٹِنۍ ٲس، أمۍ سٕے وٕچھاو دۄد، یِہوٚے چٮ۪مہاو، مگر أمِس اوس نہٕ تیوٗت۔ اوٗنٹِنۍ ٲس نِڈحال کمزور، أمِس تہِ اوس نہٕ تیوٗت دۄدا۔ حلیمہ سعدیہ رضی اللہ عنہا بیان فرماوان، ییٚلہِ وۄنۍ مکہ المکرمہ وٲتۍ، فرماوان، ییٚلہِ وٲتۍ حجرۂ خاصس برونٛہہ کنہِ جناب نبی کائنات۔ حجرۂ خاصس بر مُژرٲیِو، مِنت تھٲیِو۔ حجرۂ خاصس۔ لگیا تنہِ نازنیٖنس۔ حلیمہ سعدیہ فرماوان، مگر أسۍ کۭتیاہ خۄش قسمت، اَسہِ اوس دروازٕ یَلہٕ۔ فرماوان، یِم ٲسۍ قٲفلہٕ مےٚ برونٛہہ گٔے، تِم ٲسۍ سٲری اَمہِ دروازٕ درٛٲمٕتۍ۔ کانٛہہ قٲفلہٕ اوس نہٕ اَپٲرۍ گژھنَے۔ مگر ییٚلہِ بوزان ٲسۍ، یہِ چھُ یتیٖم، أمِس چھُنہٕ مول۔ کٔمِس؟ ییٚلہِ بوزان ٲسۍ، یہِ چھُ یتیٖم، سٲری ٲسۍ نیران واپس۔ دپان ٲسۍ، موج ٲس کیٛاہ دی؟ یہِ کۄس مُروت، یہِ کۄس رچھنس پٮ۪ٹھ، یہِ کُس معاوضہٕ دی؟ موج چھس زِندٕ، بُڈِبب چھُس زِندٕ، مگر یِمن ما ٲس پتہ، یِمن ما ٲس پتہ، یہِ چھُ پروردگارن ازلے فٲصلہٕ نیومُت، یہِ کس ترٛاوَن بہٕ کۄچھِ منٛز۔ یِم ٲسۍ یتیٖم بوٗزِتھ سٲری وۄتھان تہٕ حلیمہ سعدیہ فرماوان، ییٚلہِ أسۍ وٲتۍ گۄڈٕنِچ لٹہِ، ییٚلہِ دروازٕ نِش وٲتۍ، اَسہِ تہِ بوٗز یتیٖم چھُ، أسۍ تہِ درٛاے۔ أسۍ تہِ درٛاے آمد عربس أنٛدۍ أنٛدۍ پھیٖرِتھ، ییٚتہِ أسۍ معلوٗم چھِ کران کتہِ کتہِ زاو بچہِ۔ تتھ دروازس نِش وٲتۍ، دروازن چھِ دستک دِوان، ہر کانٛہہ چھُ دپان، آ، اَسہِ اوس بچہِ، مگر تِم نِیِکھ۔ حلیمہ سعدیہ رضی اللہ عنہا فرماوان، ییٚلہِ أسۍ وۄنۍ واپس پھیٖرۍ، وۄنۍ چھِ أسۍ کران پانہٕ ؤنۍ بٲژ مشورٕ۔ ہتا ژھڑیو اتھو تہِ گژھو نہٕ وۄنۍ، باقٕے قبیٖلہٕ والیو نی۔ وۄنۍ ییٚلہِ أسۍ گژھو، دپان، تۄہہِ اوٚنوٕ نہٕ۔ تیٚلہِ کیٛاہ کرو؟ حلیمہ سعدیہ ؤژھٕس، تیٚلہِ نِمون یِہوٚے یتیٖم۔ تیٚلہِ نِمون۔ والضحیٰ، رویے جبینس بو، حسن کِس دُرے۔ حسن کِس دُرے۔ رحمت خدایا ژےٚ ووٚن رحمت للعالمینس بو۔ رحمت۔ حلیمس ما ٲس پتہ یتیٖمی ہٕنٛدِس صوٗرتس منٛز چھُ رحمت للعالمین۔ یتیٖمی ہٕنٛدِس لباسس منٛز چھُ خاتم النبی۔ یتیٖمی ہٕنٛدِس لباسس منٛز چھُ شفیع۔ یتیٖمی ہٕنٛدِس لباسس منٛز چھُ صاحبِ قرآن جناب محمد۔ دوٚپنس، وۄنۍ ییٚلہِ نہٕ کٕہٕنۍ اَسہِ تہِ بنیو، وۄنۍ نِمون یِہوٚے یتیٖم۔ حلیمہ سعدیہ فرماوان، قسم خداے سُنٛد، یُتھُے مےٚ یہِ یتیٖم روٚٹ، ییٚلہِ أسۍ وۄنۍ واپس یِہنٛدِس دروازس پٮ۪ٹھ وٲتۍ، وۄنۍ روٚٹ۔ دپان، قسم چھُم خداے سُنٛد، یا مےٚ کۄچھِ منٛز روٚٹُے یوت۔ فرماوان، فتبسم۔ کائناتٕکۍ پیغمبرن کوٚر تبسم۔ ییٚلہِ مےٚ کۄچھِ منٛز روٚٹُے یوت، کائناتٕکۍ پیغمبرن کوٚر۔ حلیمہ سعدیہ فرماوان، یُتھُے وۄنۍ أسۍ واپس درٛاے، یُتھُے مےٚ اوٗنٹنہِ پٮ۪ٹھ سوار کوٚر جناب محمد، دپان، اوٗنٹنہِ منٛز آیہِ تِژھ قوت تہٕ تیُتھ طاقت، اوٗنٹنہِ پھیُر تھنن تیُتھ دۄد، بہٕ چھَس چٮ۪وان، خاندار چھُ دۄد چٮ۪وان، سٲری گٔے سیر۔ اوٗنٹنہِ لوٚگ پکُن تمہِ آیہِ، یۄس نہٕ برق رفتار۔ فرماوان، یُس قٲفلہٕ برونٛٹھ اوس درٛامُت۔ حلیمہ سعدیہ فرماوان، یُس قٲفلہٕ، سُہ تہِ روٚٹ اَسہِ۔ وۄنۍ چھِم ونان یِم پنٕنۍ قبیٖلہٕ وٲلۍ، حلیمہ، یہِ چھَنا سۄے اوٗنٹِنۍ یۄس اورٕ ٲس؟ یہِ چھَنا سۄے اوٗنٹِنۍ؟ بہٕ چھُسکھ یورٕ ونان، اوٗنٹِنۍ چھِ سۄے، مگر سوار ہا بدلیو۔ اوٗنٹِنۍ چھِ سۄے، مگر سوار بدلیو۔ اہنٛدِ سۭتۍ کٔر پروردگار عالمیٖنن منور۔ آ، أمۍ حلیمہ سعدیہ فرماوان، یِم قبیٖلہٕ وٲلۍ چھِ وۄنۍ ونان، ہاے افسوس ژےٚ حلیمہ، چھِنہ پانہٕ ؤنۍ۔ اگر أسۍ وٕنۍ اِکوَٹہٕ آسو سفر کران، پتہٕ کرِ کانٛہہ اَسہِ منٛز تجاوُز برونٛہہ، أسۍ چھِ تٔمِس دپان، ہے، ژےٚ کیٛاہ گوٚو، اِکوَٹہٕ پکہٕ ہاو۔ چھےٚ نا؟ چاہے گاڑِ منٛز آسہِ، کیٛاہ آسہِ۔ أمِس چھِ پنٕنۍ قبیٖلہٕ وٲلۍ، حلیمہ، ژےٚ کیٛاہ گوٚے؟ افسوس ٲسۍ نَے، اَسہِ پرٛار، أسۍ نِمو وۄنۍ ژےٚ أسۍ۔ اوٚتَن تام ٲسۍ حلیمہ سعدیہ یِمن پَتھ۔ یورٕ ییٚلہِ وۄنۍ درٛایہِ، یورٕ چھِ اوٗنٛٹنہِ ترٛٲے سٲری پَتھ۔ فرموس، وۄنۍ پیار اَسہِ۔ دوٚپنَکھ، یہِ چھَنہٕ میٲنِس اختیارَس منٛز اوٗنٛٹِنۍ۔ اوٗنٛٹِنۍ چھیی نہٕ میٲنِس اختیارَس منٛز۔ مےٚ چھَنہٕ پَیی أمِس کۄس قوت دِژ ذاتِ ذوالجلالِ حضرتِ۔ دۄدٕ باپتھ یَس حلیمہ، کوٚچھ للناوان رۄب سُنٛد دُردانہٕ۔ گرٛکھ لٔج حلیمہ سٕنٛدِس کاربارس۔ بخت بیدار گوٚو مےٚ از داغدارس۔ بخت بیدار گوٚو مےٚ از۔ لگیا از چھُ سان سانہِ مدنی تاج۔ از چھُ سان سانہِ۔ از حسن سانی مدنی۔ بخت بٔڑ حضرت حلیمہ سعدیہ۔ حلیمہ سعدیہ رضی اللہ تعالیٰ عنہا، یہِ سعادت کٔر أمِس عطا ذاتِ ذوالجلال حضرت۔ فرماوان، یِمن معاملاتن منٛز ییٚلہِ بہٕ برونٛہہ گٔیَس، بہٕ وٲژٕس پنُن گرٕ تہِ برونٛہہ۔ یا حضرت رسول کائنات پننِس حجرس منٛز تھووُم۔ فرماوان، قسم چھُم خدایہِ سُنٛد، ابتدا پٮ۪ٹھَے، ابتدا گوٚو مکس منٛزٕے برکاتن ہُنٛد۔ کتہِ؟ ییٚلہِ اوٗنٛٹنہِ دۄد پھیوٗر تھنن، اوٗنٛٹنہِ لوٚگ تیز پکُن، دپان برکاتن ہُنٛد ابتدا گوٚو مکس منٛزٕے۔ ییٚلہِ وۄنۍ گرٕ واتنووُن، یِم برکاتن ہُنٛد ظہوٗر چھُ حلیمہ فرماوان جٲری چھُ۔ ژھاوٕلۍ ٲسۍ رچھان، ژھاوٕلٮ۪ن ہُنٛد جبہٕ۔ فرماوان، یِم میٲنۍ ژھاوٕلۍ وۄنۍ پننہِ چراگاہ ٲس بٲگرِتھ، چھِنہ آسان الگ الگ آسہِ چراگاہ، یِتھ پٲٹھۍ أسۍ نہ بٔکٕروال برادری ہِنٛدۍ منٛز پننٮ۪ن پننٮ۪ن چراگاہن منٛز چھِ سٲنۍ تیٖر وغیرہ کھیاوان چاوان۔ چراگاہ ٲس بٲگرٲیِتھ پننہِ پننہِ، أسۍ ٲسۍ نِوان پننہِ پننہِ چراگاہ منٛز یِم تیٖر ژھاوٕلۍ رچھنہِ۔ حلیمہ سعدیہ رضی اللہ عنہا فرماوان، یا وۄنۍ میٲنۍ ژھاوٕلۍ ٲس گژھان، فرماوان، کمزور ٲسۍ سٮ۪ٹھاہ، ساروی کھۄتہٕ کمزور ٲسۍ میٲنی ژھاوٕلۍ، سارنٕے کھۄتہٕ۔ وٕچھان وٕچھان کینٛہہ لمحہ گٔے، فرماوان، یام کینٛہہ دۄہ گُزرے، سارنٕے کھۄتہٕ قوت مند بنے میٲنی ژھاوٕلۍ۔ سٲری گٔے حیران، دپان، وۄنۍ چھِ اکھ أکِس یِم ونان، ہتا تۄہہِ کیٛاہ گوٚوٕ؟ ییٚتٮ۪ن حلیمہ سٕنٛدۍ ژھاوٕلۍ چھِ گاسہٕ کھٮ۪وان، تٔتی کھیاونٲیتو تُہۍ، تٔتی کھیاونٲیتو۔ یِمو دوٚپُس، أسۍ تہِ چھِ تٔتی رچھان، ییٚتٮ۪ن رچھان چھِ۔ مگر فرق چھِ یِژٕے، وۄنۍ لٲج یِمو پانہٕ ؤنۍ کتھٕ کرنہِ۔ یہِ کیٛاہ دلیٖلا؟ یۄس حلیمس کوٗر ٲس، أمِس اوس ناو شیما۔ فرماوان، أمِس یَنہٕ یہِ دۄدٕ بوے اوٚنُکھ کتہِ تام؟ حضرت محمد، یَنہٕ یہِ أمِس یور گرٕ آو، تَنہٕ آیہِ یِمن برکتٕے برکت۔ یَنہٕ یہِ اَتھ گرس منٛز آو، فرماوان، یِم چھِ وۄنۍ وَنان، یہِ جب چھِ سارے رچھان پننٮ۪ن پننٮ۪ن چراگاہن منٛز، مگر یتھ جبس پتہٕ پتہٕ ٲسۍ نیران محمد رسول اللہ۔ یتھ جبس پتہٕ پتہٕ ٲسۍ نیران حضرت رسول کائنات۔ ییٚلہِ زیٖنت دِژ عرشس پننیو قدمِ نازو سۭتۍ، سُہ جبہٕ ییٚلہِ صلبس منٛز اوس حضرت عبداللہس، ییٚلہِ صلبس منٛز اوس حضرت آمنہ زہریہس، فرمان، یپٲرۍ نیران ٲسٕس، تپٲرۍ اوس سبزار یِوان۔ وۄنۍ ییٚلہِ سُے تاجدار قدمِ ناز تھایہِ، تپٲرۍ کیٛاہ یی؟ بہٕ کرٕ گُزٲرِش گۄڈٕنیتھ، تُہۍ کٔرِو تھوڑا بہت صف برابر، اگر پتہٕ کانٛہہ آسہِ، سُہ کھسہِ ہیوٚر۔ مہربٲنی کٔرِتھ تھوڑا بہت کٔرِو تُہۍ صف برابر۔ مےٚ باسان برابرٕے چھِ، مگر کُنہِ جایہِ کُنہِ جایہِ چھِ مےٚ باسان کینٛہہ تھوڑا، یِم پتہٕ یِن تِم کھسن ہیوٚر۔ مِنٹ 5-10 چھِ، یِمنٕے 5 مِنٹن منٛز کرو أسۍ انشاءاللہ، أسۍ لاگو نماز پرٕنۍ۔ صلی اللہ علیک یا رسول۔ اللہ صلی اللہ علیک۔ حلیمہ سعدیہ رضی اللہ عنہا فرماوان، یپٲرۍ یہِ پایہِ بوٚڑ نیران، فرماوان، میٲنِس ہر کُنہِ چیٖزس کارٕبارس بنے برکت، دۄدس گوٚو ہُرٮ۪ر۔ حلیمہ سعدیہ فرمان، بہٕ نوازس پروردگارن تِمو برکاتو، تِمو انواراتو، یِم نہٕ مےٚ اوٚتن تام ٲسۍ نصیٖب گٔمٕتۍ۔ حلیمہ سعدیہ رضی اللہ عنہا فرماوان، ییٚلہِ أمِس پایہِ بٔڑِس دۄد ٲسٕس دِوان، ییٚلہِ ٲسٕس دۄد دِوان، ولم استغن عن المسماة، مےٚ ٲس نہٕ ژانٛگِچ ضروٗرت پٮ۪وان کینٛہہ۔ والضحیٰ، روے اوسُس آسان تابان۔ پتہٕ ٲس مےٚ نیٚبٕرۍ کِنۍ ساری ونان، قبیٖلہٕ واجنہِ صُبحن، حلیمہ، تۄہہِ اوسوا خٲرٕے؟ ژونٛگ اوس واریاہس کالس دزان۔ بہٕ ٲسٕکھ دپان، یہِ نا اوس ژونٛگ دزان، یا اوس نوٗرِ محمد پرٛزنان۔ بہرحال، بہٕ پکہٕ برٛونٛہہ۔ سیوٚدُے، نتہٕ لگہِ یتھ واریاہ وقت۔ یِم انوارات، ظہوٗر، برکات، یام وقت گوٚو گُزران گُزران، 2 ؤرین چھُ رٮ۪تھ پران حضرت محمد۔ یُس یِمو معاہدٕ کوٚرمُت اوس، سُہ اوس 2-2 ؤرین خٲطرٕ۔ کٔژن ؤرین؟ 2 ؤرۍ ٲسۍ بچہِ کرٕنۍ واپس، پتہٕ ٲس رٹٕنۍ اُجرت۔ مگر حلیمہ چھِ ونان پننِس خاندارس، واے، سُے مانہِ ہا بیٚیہِ ؤریس تھٲوِ ہا أمِس اسہِ نِش۔ سُے مانہِ ہا۔ فرمونس ونوس، وٕچھو کیٛاہ وَنہِ۔ اوکھ ساتھ گۄڈٕنیتھ اوس نہٕ مانان یتیٖمس کانٛہہ نیُنُے۔ وۄنۍ ییٚلہِ نصیٖب سپدیو، وۄنۍ چھُنہٕ مانان حلیمہ دوٗر گژھُن، وۄنۍ چھُنہٕ مانان دوٗر تھاوُن۔ مگر معاہدٕ برابر کرنہٕ خٲطرٕ یِم ییٚلہِ گٔے واپس، نہ واپس گٔے نہٕ کینٛہہ، رٮ۪تھ چھُ پَرٕ۔ یُس یہِ سیٖرت ابن ہشام، یتھ منٛز چھُ أمۍ لیوٚچھمُت، بڑٕ ایمان افروز نُقطہٕ چھُ أمۍ بیان کوٚرمُت اتھ منٛز، فرماوان، ییٚمہِ ساتن یہِ واقعہ چھُ گژھنَے، یِم نیہن نہٕ أمِس برابر 2 وُہٕرۍ، یِم کرہن ٹال مٹول، پانہٕ گژھہن، مگر حضوٗرن نیہن نہٕ۔ مگر عجیٖب واقعہ سپدیو۔ واقعہ کیٛاہ سپدیو؟ فرماوان، یہِ چھُ پننِس بٲیِس سۭتۍ گِنٛدان، حلیمہ سعدیہ سٕنٛدِس نیٚچوِس سۭتۍ۔ کُس؟ حضرت محمد۔ یِم چھِ گِنٛدان، گِنٛدان، گِنٛدان گٔے۔ فرماوان، یتھ پٮ۪ٹھ چھُ أمۍ کوٚرمُت بڑٕ اصل پٲٹھۍ یہِ سورُے واقعہ بیان۔ یہِ چھِ معتبر سیرت۔ یتھ پٮ۪ٹھ چھُ أمۍ کوٚرمُت بیان سورُے حدیث پاکس منٛز۔ اتھ منٛز چھِ زٕ حدیث مبارک۔ یہِ چھُ ابن ہشام، بیٚیہِ چھِ جمیع مقال۔ یہِ چھَنہٕ کٲنٛسہِ سیرتس منٛز چھُنہٕ آسان کٲنٛسہِ مکتبہ فکرس اختلاف۔ یہِ چھِ سارنٕے ہِشی۔ سیرت چھِ ہر کانٛہہ پران، ہر کانٛہہ سیرت، چاہے سۄ کٲنٛسہِ تہِ آسہِ۔ تہٕ یہِ چھِ معتبر سیرت، پرٛٲنۍ سیرت۔ بہرحال فرماوان، حضور علیہ الصلوۃ والسلام چھُ پننِس أمِس بٲیِس سۭتۍ گِنٛدان۔ یہِ چھُ أمِس سۭتۍ۔ فرماوان، یام یِم نٮ۪بر کُن چھِ پانہٕ ؤنۍ، أتھۍ اثناہس منٛز آے شخص جورا۔ کیٛاہ؟ نبی کائنات علیہ السلام فرماوان، اتانی ملکان، یِم آے شخص جورا، رجلان۔ اتھ چھُ حدیث منٛز رجلان۔ گٔے زٕ مرد، اکُے نہٕ کینٛہہ، کٔژ آے؟ فرماوان، یِمو دِژ أمہِ میٲنِس بٲیِس تہٕ مےٚ منٛز دِژٕکھ مےٚ تھپھ۔ کٔمِس دِژٕکھ تھپھ؟ فرماوان، دوٗر پہمتھ نیوٗکھ نبی کائنات علیہ الصلوۃ والسلام۔ یِم ٲسۍ ملائکہ۔ فرماوان، یِمن اوس سۭتۍ سۄنہٕ سُنٛد تاج۔ اتہِ ییٚلہِ دوٗر پہمتھ نیوٗکھ نبی کائنات علیہ الصلوۃ والسلام، فرماوان، اتے پووُکھ، لِٹووُکھ زٔمیٖنس پٮ۪ٹھ جناب محمد۔ سیٖنَے مُبارک آو شک کرنہٕ۔ اے نبی کائنات فرماوان، میانہِ قلبہٕ منٛز آو، میانہِ بدنہٕ منٛز آو کیٛاہ تام کرنہٕ، یہِ آو دوٗر لگاونہٕ، معطر آو کرنہٕ میون سیٖنَے مُبارک۔ کر؟ بچپنس منٛز۔ یاد تھٲیزیو، ذہن تھٲیزیو بیدار۔ چھُ واقعہ درج سیرتس منٛز۔ ییٚمہِ ساتہٕ میون سیٖنَے مُبارک آو یہِ معطر کرنہٕ، پتہٕ آو بیٚیہِ برابر۔ میون بوے چھُ یہِ واقعہ۔ یہِ گوٚو دوان دوان کٔمِس؟ حضرت حلیمہ۔ دوٚپنس، یُس اَسہِ بوے اوٚت چھُ اوٚنمُت، عربہٕ چھُ اوٚنمُت، دوٚپنس، آ، تٔمِس سۭتۍ سپدیو یِتھ کٔنۍ واقعہ۔ فرماوان، یام أسۍ دۄنوَے بٲژ لارے، ییٚلہِ أسۍ لارے، اَسہِ وُچھ نبی تاجدار علیہ الصلوۃ والسلام، مگر رویہِ مبارک چھُ رنگ گوٚمُت متغیر، یہِ وُچھ تھوڑا بابریومُت، یہِ چھُنہ ابتدا، اَتہِ ما چھِ خبرٕ یہِ کیٛاہ؟ فرماوان، یام یہِ واپس آو، أمۍ کوٚر سورُے واقعہ بیان۔ شخص جورا آے، یِمو نیوٗس دوٗر پہمتھ، یِمو کوٚڑ میانہِ سیٖنے مُبارکہٕ منٛز کیٛاہ تام یہِ ژھٕنُکھ۔ پتہٕ کوٚرُکھ سیٖنے مُبارک بیٚیہِ برابر، اوپن سرجری۔ ہسا خوٗن کوٚت گوٚو؟ دوٚپُن، خوٗن نہٕ اوسُے۔ بہٕ دَپان، بشرس چھُ لٲزم خوٗن یِوان۔ بشر چھُنا؟ بشر کیٛاہ گوٚو؟ بہٕ، ژٕ، باقٕے، ہاں؟ وۄنۍ مانو، أمِس چھُ لٲزم کیٛاہ یِوان؟ اگر زخم دِمو، خوٗن یی نا؟ یہِ چھُ قۄدرتن سٕنٛدِ طرفہٕ نوٗرٲنی سرجری۔ یہِ چھِ سیٖرتس منٛز واقعہ لیکھِتھ۔ خوٗن کوٚت گوٚو؟ خوٗن اوس نہٕ اَتہِ۔ بہرحال فرماوان، ییٚلہِ وۄنۍ ثم سوی برابر گوٚو، حضوٗرو کوٚر یِمن اَمہِ پتہٕ بیان کَتھ اَکھ، بوٗزِو کیٛاہ۔ یہِ چھَنہٕ سیٖرتس منٛز، مےٚ پَچہِ پانٛژھ شےٚ سیٖرتہٕ، مگر تِمن منٛز لٔب نہٕ مےٚ یہِ کَتھ۔ دَپان حضوٗر صلی اللہ علیہ وسلم، بہٕ اوسُس بوزان، ثم قال احدهما لصاحبه زنه بعشرة من امته فوزنني بهم فوزنتهم۔ فرماوان، اَتہِ ووت اکھ ہتھ، دوٚپنس، اکھ ملک ووت بیٚیِس ملکس، دوٚپنس، أمِس کر وزن، اَکہِ طرفہٕ ترٛاوُکھ 10 اُمتی، بیٚیہِ طرفہٕ ترٛاوُن رسوٗلِ کریٖم۔ کیٛاہ؟ اَکہِ طرفہٕ ترٛاوُکھ، بیٚیَن ترٛاوُن۔ دَپان، ییٚلہِ ترٛووہَس، تَتہِ لوٚگُس علاوٕ وزنہٕ بٔے۔ پتہٕ کیٛاہ فرمونس؟ ملک ووت أمِس، فرمونس، ثم زنه ب100 من امته فوزنني بهم فوزنتهم ثم قال، فرمونس، وۄنۍ ترٛاو 100 اُمتی اَکہِ اَندٕ، بیٚیَن ترٛاوُن محمد رسول اللہ۔ دَپان، اَکہِ اَندٕ ترٛووُکھ 100 اُمتی، بیٚیَن ترٛووُکھ، دَپان، تَتہِ لوٚگُس زیادٕ بٔے۔ پتہٕ کیٛاہ ووٚننس؟ ثم قال، اَمہِ پتہٕ فرمونس، زنه، وزن کرُس، کتھ سۭتۍ؟ ب1000 من امته فوزنني بهم فوزنتهم۔ دوٚپنس، اَکہِ اَندٕ ترٛاوُکھ 1000 اُمتی، بیٚیَن ترٛاوُن محمد رسول اللہ۔ اَکہِ اَندٕ ترٛووُکھ 1000 اُمتی، بیٚیَن ترٛووُکھ، دَپان، تَتہِ لوٚگُس زیادٕ بٔے۔ پتہٕ کیٛاہ ووٚنُس أمۍ ملکن؟ دعه، فرمونس، ترٛاو یہِ کتھ، مہ کر وۄنۍ وزن۔ دوٚپنس، کیٛازِ؟ دوٚپنس، فواللہ، قسم چھُم خۄداے سُنٛد، لو وزنته بامته لوزنها، سٲرسٕے اُمتس کرکھ وزن، تیٚلہِ تہِ لگہِ وزن دار محمد رسول اللہ۔ تیٚلہِ تہِ چھُ گوٚب۔ مےٚ ؤنۍ تو خۄدارا، اگر اَمہِ ساتہٕ یہِ دُوُر چھُ، دُوُر بچہٕ کوٗتاہ آسان؟ یہِ چھُنہ ایمان افروز نۄقطہٕ؟ یہِ چھُنہٕ مےٚ آز تام کُنہِ ہُمن سیٖرتن منٛز مطالعہ کوٚرمُت، أمۍ چھُ اتھ منٛز یہِ ووٚنمُت۔ دُوُر بچہٕ کوٗتاہ آسان؟ دِ حظ جواب۔ کٔژ کِلوٗ آسہِ؟ اکہِ مرتبہ درود شریف۔ صلی اللہ علیک یا۔ مےٚ وَن تہٕ وۄنۍ دُوُر بچہٕ کوٗتاہ وزن چھُ آسان؟ أسۍ مانو 10 کِلوٗ تہِ، 15 کِلوٗ تہِ۔ یہِ اوس باطنی وزن، اَکہِ اَندٕ 10 اُمتی تیٚلہِ تہِ، اَکہِ اَندٕ 100 اُمتی تیٚلہِ تہِ، اَکہِ اَندٕ 1000 اُمتی تیٚلہِ تہِ۔ یہِ کُس وزن اوس؟ دَپان، یہِ نہ اوس نہٕ ظٲہری وزن، یہِ نہ اوس نہٕ جسمٲنی وزن۔ مےٚ دوٚپ، یہِ کُس وزن اوس؟ دوٚپُن، یہِ اوس بارِ نبوت، یہِ اوس مرتبس وزن، یہِ اوس عظمتس وزن، یہِ اوس شانِ رسالتس وزن، یہِ اوس عظمت رفعتس وزن۔ أمِس ہیوٗ شانہٕ وولا چھُنہٕ کٕہٕنۍ، أمِس ہیوٗ عظمت وولا چھُنہٕ کٕہٕنۍ، أمِس ہیوٗ برکت وولا چھُنہٕ کٕہٕنۍ۔ گوٚو، أمِس مُقابل چھُنہٕ۔ یہِ دِتُکھ تَمہِ ساتہٕ ثٲبِت کٔرِتھ، کائنات کِس پیغمبرس ہیوٗ چھُنہٕ۔ یہِ اوس نہٕ ظٲہِرس وزن، یہِ اوس عظمتِ حضرت محمدی، یہِ اوس نبوتِ محمدی۔ اوے ونان، یہِ چھُ تیُتھ شانہٕ وول، أمِس برابرٕے چھُنہٕ کانٛہہ۔ کس مرسلس چھِ یِژھ شان، نَے جِن ملک نَے اِنسان۔ اولو العزم چھِ غارا، یُتھ چھُ کمال۔ اولو العزم۔ قیامت کا حصار۔ یِم ٲسۍ بٔڑۍ بٔڑۍ بادشاہ، مگر یۄس نسبت گٔے رسول کریمس سۭتۍ، دپان یِم بادشاہ چھِنہٕ تیٖتۍ۔ کوٗتاہ؟ چھی صحنِ پاک چی زر، لگہٕ یا تھوٚد چون بلال شاہ۔ چھی صحنِ پاک چی زر، تھوٚد چون۔ آسہِ ہا نصیٖب میانہِ وٕچھِ ہاے۔ پروردگارا، سٲنِس سمنس اجابت، سانٮ۪ن گۄنہن مغفرت، سانٮ۪ن حالن پٮ۪ٹھ رحم۔ رۄبا، سانٮ۪ن حالن پٮ۪ٹھ رحم، سٲنِس زِراعتس بٔڑ برکت، سٲنِس زِراعتس بٔڑ برکت۔ پروردگار، اعلیٰ پایِچ خریدٲری، اعلیٰ پایِچ خریدٲری، اعلیٰ پایِچ خریدٲری۔ واریاہن اندر گوٚو نۄقصان تہِ گوٚو نا، یہِ چھُ مدِ نظر انشاءاللہ۔ ییٖتِس کالس أسۍ یاد گژھِ تھاوُن، اللہ تعالیٰ سُنٛد کلام چھُ بابرکت متبرک، یُس اتھ پٮ۪ٹھ عمل کرِ سُہ گژھِ کامیاب انشاءاللہ، چھُ نا؟ اللہ تعالیٰ فرمان، یمحق الربا ویربی الصدقات۔ سوٗد چھُ کران مالس ہلاک۔ سوٗد کیٛاہ کران؟ نیکی تہِ گژھان ختم، مگر صدقہٕ چھُ بڑاوان۔ صدقہٕ چھُ، ظٲہرن چھُ باسان یہِ کم، ییٚلہِ مالس وُنۍ تھوٚد تُلو أڑہنہ، یہِ چھُ باسان مےٚ گوٚو مالس، مگر ہُپٲرۍ چھُس نامۂ اعمال بڑان۔ نامۂ اعمال چھُس بڑان۔ ییٚلہِ مالس أسۍ صدقہٕ دِوان چھِ، عشر و زکوٰۃ دِوان چھِ، یہِ چھُ بنان سانہِ خٲطرٕ۔ پتہٕ اوٚتن تام چھِ أسۍ کران مالس حفاظت، پتہٕ چھُ مال کران اسہِ حفاظت۔ باپٲرۍ حضراتن سارنٕے میانہِ طرفہٕ گُزٲرِش، دپان زمیٖندار باین چھُ سٮ۪ٹھاہ محنت مشقت لگان، یِہنٛدِ خٲطرٕ تہِ کٔرۍزیو کشمکش، پانس تہِ زیٖنِو رۄپیہِ 10 تہٕ یِمن تہِ گژھن جان رۄپیہِ 10 یِنہِ انشاءاللہ۔ سورُے در دستِ ذاتِ ذوالجلال حضرت۔ حضوٗرو فرموو اکہِ ساتہٕ، ٲخری کتھ گٔژھِو بوٗزِتھ، مےٚ ووٚن، یہِ چھُنہٕ میٖلادُک اوس، نتہٕ اوس موضوع مےٚ یِہوٚے کرُن بیان کہِ عشر و زکوٰۃ سۭتۍ کِژھ فضیلت چھِ میلان، صدقہٕ سۭتۍ کِژھ فضیلت چھِ میلان۔ اور بیٚیہِ گژھِ یاد تھاوٕنۍ، اَکہِ ساتہٕ چھُ حضوٗر علیہ الصلوۃ والسلام پننٮ۪ن یارن فرمووُکھ، من یأخذ بہن ہؤلاء الکلمات، میانیو یارو، تۄہہِ منٛز کُس چھُ یُس مےٚ نِش نۄم کلمات رٹہِ، نۄم کتھٕ رٹہِ؟ صحابہ ٲسۍ أتھۍ آسان پیاران، دوٚپُکھ، ٹاٹھہِ محبوب، أسۍ حظ کرو یِمن لۄلہٕ مت لاے تُہنٛدٮ۪ن کلامن، ؤنِو حظ کیٛاہ؟ فرمونکھ، راض بما قسم اللہ لک۔ اتھ منٛز چھِ اکھ کتھ یہِ تہِ، مےٚ چھُنہٕ یہِ سورُے کرُن بیان۔ رٲضۍ ٲسۍزیو روزان، یہِ کینٛژھا خۄداے چٲنِس حقس منٛز بٲگراے۔ یہِ خۄدایَن ژےٚ دیُتُے، تَتھ پٮ۪ٹھ گژھِ روزُن رٲضۍ۔ وٕچھ حظ، کانٛہہ گژھِ نہٕ شِکوٕ کرُن، گِلہٕ کرُن، کُنہِ ساتہٕ 10 کم تہٕ کُنہِ ساتہٕ 10 زیادٕ۔ بہٕ چھُس دَپان، رضامندی ہُنٛد عالم کیٛاہ اوس؟ سیدنا صدیق اکبرس وَنٛدٕ حظ زُو۔ جسمِ اطہرس چھِ ژادر، سۄ ژادر تہِ چھِ ژھیٚنمٕژ، بٹنو بدل چھِ کنڈۍ، بٹنو بدل چھِ۔ نبی پاک چھُس دَپان، پروردگار چھُے وَنان، رٲضۍ چھِ ہما، رٲضۍ چھِ ہما، رٲضۍ چھِ ہما۔ نہ بے نیاز خۄدایہِ، بہٕ گوٚژھ نہٕ یہِ لٲگِتھ تہِ رٲضۍ، بہٕ گوٚژھے نہٕ ساسُک لٲگِتھ تہِ رٲضۍ، بہٕ گوٚژھ نہٕ 2000 ہُنٛد لٲگِتھ تہِ رٲضۍ۔ صدیق اکبرس چھُ تہِ لٲگِتھ، اَتھ چھُنہٕ بٹن تہِ۔ تاریخُک مطالعہ کٔرِو، دپان چھُس، انا عن راض ربی، انا عن راض ربی، انا عن راض ربی۔ ترٛیٚیہِ لٹہِ ووٚننس، بہٕ رٲضۍ پننِس رۄبس، بہٕ رٲضۍ پننِس رۄبس، بہٕ رٲضۍ پننِس رۄبس۔ برکت چھِ اللہ تعالیٰ سٕنٛدِ طرفہٕ۔ اللہ تعالیٰ کٔرِنو مالس برکت، اللہ تعالیٰ کٔرِنو ایمانس برکت، رۄب کٔرِنو حفاظت۔ اور مےٚ چھِ پتہ یورٕ یہِ علاقہٕ یِم چھِ دِوان پننِس مالس صدقہٕ، عشر، زکوٰۃ سٲری دِل کھوٗلِتھ۔ اللہ تعالیٰ کٔرِنو تُہنٛدِس دِنس قبوٗلیت، رۄب کٔرِنو دِنس اجابت۔ رب العالمین تھٲیِن در امن و امان۔ خدایا سانٮ۪ن حالن پٮ۪ٹھ رحم۔ حال حالے ییٚمہِ ہفتہٕ گُزریو ییٚتہِ عبدالرحیم ڈار، اللہ تعالیٰ کٔرِنس غریقِ رحمت۔